السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ چھِ ہسٹری پران، چیپٹر چھُ 11، اتھ منٛز چھُ ٹیکسچُوَل کوسچنز۔ تہٕ یہِ چھُ کوسچن نمبر 3۔ اتھ منٛز چھُ ونان یہِ، make a list of the chapters in which you find mention of metal working. What are the metals objects mentioned or shown in these chapters? دَپان لِسٹ اکھ بَنٲیِو تِمن چیپٹرن ہُنٛد یَتھ منٛز تُہۍ وٕچھِو، یعنی مینشن آف میٹل، یعنی میٹل آسن مینشن آمٕتۍ کرنہٕ، بیٚیہِ میٹلن، تِم میٹل یِمن زَن تِہنٛز کٲم، تِمن پٮ۪ٹھ کٲم آسہِ کرنہٕ آمٕژ۔ What are the metals, تِم میٹل آبجیکٹ کیٛاہ چھِ مینشنڈ، ہاں، آر شون یا ہاونہٕ آمٕتۍ چھِ اِن these chapters, یِمن چیپٹرن منٛز۔ وٕچھو کوسچن اَمیُک آنسر کیٛاہ چھُ۔ List of chapters in which we find mention of metal working, یعنی تِم چیپٹر یِمن منٛز یہِ آمُت چھُ ہاونہٕ، find mention of metal working, یعنی میٹل ورکنگ آمٕژ چھِ مینشن کرنہٕ۔ تِم چیپٹر چھِ کُس کُس چھُ؟ گۄڈٕنیتھٕے چھُ یہِ اِن أرلیسٹ سِٹیٖز، یہِ چھُ گۄڈٕنیُکُے چیپٹر۔ دوٚیِم چھُ What Books and Burials Tell Us۔ ترٛیٚیِم چھُ Kingdoms, Kings and an Early Republic۔ ژوٗرِم چیپٹر چھُ وِٹل وِلیجز، تھرٛیوِنٛگ ٹاونز۔ پوٗنٛژِم چھُ ٹریڈٲرٕس، کِنٛگٕس اینڈ پِلگرٛمٕز۔ شیٚیِم چھُ اَسہِ نِو ایمپایرز اینڈ کِنٛگڈمز۔ سٔتِم چیپٹر چھُ بِلڈِنٛگ، پینٹِنٛگٕس اینڈ بُکٕس۔ تہٕ اَمیُک بی پارٹ چھُ، یعنی کیٛاہ کیٛاہ چھُ، metals objects are mentioned or shown in chapters، یعنی تِم میٹل یا آبجیکٹ یِم زَن یِمَن چیپٹرن منٛز آمٕتۍ چھِ۔ سُہ کُس کُس؟ ٹیٖن، گۄڈٕنِکِس منٛز چھُ ٹیٖن، دوٚیمِس چھُ کاپر، ترٛیٚیِمِس چھُ برونز، ژوٗرمِس چھُ اِواری، پوٗنٛژمِس چھُ سِلور تہٕ شیٚیِمِس منٛز چھُ گولڈ، سٔتمِس منٛز چھُ آیرن۔ پتہٕ چھُ کوسچن نمبر 4۔ Read the story on page 22. In what ways is the Monkey King similar to or different from the kings you read about in chapters 5 and 10? Answer یِمو کیٛاہ چھُ؟ The Monkey King was a great king who lived on the bank of Ganga in the Himalayas. He was having 80,000 followers. They fed on the fruit of a special mango tree, which were very sweet. The kings were read in chapters 6 and 11 used to have permanent armies, but some of their soldiers were supplied by servants. These army men did not eat fruit, but used to eat wheat, rice, et cetera. توٚرا فِکرِ؟ تہٕ یِم ٲسۍ سوال کینٛہہ اَمِکۍ، اَسہِ ٹیکسچُوَل کوسچنٕز۔ تہٕ یِم کٔرِو کٲم، یِم لیکھزیو یِتھَے کٔنۍ تہٕ أتی کاپی پٮ۪ٹھ کٔرزیو کاپی ٹھیٖک پٲٹھۍ، پَتہٕ کٔرِو یاد یِتھَے کٔنۍ، چھا ٹھیٖک؟ ہاں، تہٕ سُہ کیٛاہ، سُہ گوٚو جان۔ اگر زَن ایگزامَس منٛز آسن تۄہہِ یِم یِن، تہٕ تُہۍ ہیٚکِو یِہُنٛد جواب پَتہٕ ٹھیٖک پٲٹھۍ لیکھِتھ تہٕ بَڑٕ اَصٕل پٲٹھۍ تِمَن سوالَن جواب تہِ دِتھ، بشرطیکہِ اگر یِم اِمتِحانَس منٛز آسَن تۄہہِ ڈِسکس کَرٕنۍ، چھا ٹھیٖک؟ ہاں، تہٕ وٕنکیٚنَس گوٚو یوٗتُے۔ آیندٕ بشرطیکہِ زِندگی وٕچھو أسۍ بیٚیہِ کیٛاہ آسہِ اَتھ برونٛہہ کُن، تہٕ سُہ تہِ کَرناوو۔ ہاں، باقٕے شُکریہ۔